اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، بیٚیہِ اَکہِ لَٹہِ چھُس بہٕ تُہُنٛد خیر مقدم کران یَتھ پننہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ ناو چھُ دی اسلامک وائس۔ ؤلِو وٕچھو داوودی صٲبُن یہِ بیان شب قدرِ پٮ۪ٹھ، پتہٕ کرو باقٕے کَتھ۔ مےٚ دوٚپ، ییٚمہِ دۄہ وۄنۍ قرآن گوٚو نٲزِل، یہِ بنے لیلۃ القدر، ییٚمہِ دۄہ وۄنۍ رسول کریم والدس زامُت آسہِ۔ یتھ رٲژ منٛز سوٗز خداین قرآن۔ اللہ اکبر کبیرا۔ اگر شبِ معراجس منٛز نیوٗن صاحبِ قرآن یور۔ ماشاء اللہ۔ بڑِ ؤنِو لولہٕ سبحان اللہ۔ لیلۃ القدر منٛز سوٗزُن اکے لٹہِ قرآن، مگر واہ، کیا انداز چھُ بیان کران۔ لیلۃ القدر یاد۔ شبِ معراجس منٛز نیوٗن صاحبِ قرآن یورے پانس نزدیٖک۔ ماشاء اللہ۔ شبِ قدر یاد کرو، شبِ معراج چھُنا تیٚلہِ یاد کرُن؟ شبِ میلاد چھُنا تیٚلہِ یاد کرُن؟ اَوَے ووٚن امام احمد بن حنبلن، دوٚپُن، اگر مےٚ کانٛہہ سوال کرِ، لیلۃ القدر چھا افضل کِنہٕ لیلۃ المیلاد چھا افضل؟ بہٕ دِمہٕ ژھۄٹٮ۪ن لفظن منٛز جواب، لیلۃ المیلاد چھا افضل۔ دوٚپُس، دٔلیٖل کیٛاہ چھےٚ؟ دوٚپمَکھ، دٔلیٖل چھَم یِہوٚے، ہُتھ منٛز آو قرآن، یَتھ منٛز آو صاحبِ قرآن۔ ہُتھ منٛز آو خاموش قرآن، یَتھ منٛز آو بولتا قرآن۔ حضور کی زبان ہی سے جو نکلا وہی قرآن بن گیا۔ اونچا بولیے سبحان اللہ۔ انا انزلناہ فی لیلۃ، اور ترٛیٚیِم، ژوٗرِم، ترٛیٚیِم چیٖز تھٲیِو یاد۔ دۄہ کھۄتہٕ چھُ اللہ تعالیٰ ہن، اللہ اکبر کبیرا۔ دۄہ کھۄتہٕ چھُ اللہ تعالیٰ ہن رٲژٕے فضیلت دِژمٕژ۔ کیازِ لیلۃ القدر تہِ گٔے نٲزِل کتھ منٛز؟ اللہ۔ یعنی قرآن تہِ گوٚو نٲزِل کتھ منٛز؟ رٲژ منٛز۔ اور اجابتُک یُس وقت چھُ آسان، سُہ چھُ ہر رٲژ آسان تہجد وِزِ۔ اجابتُک وقت حض چھُنہٕ حض ونان اللہ تعالیٰ، ؤنِو چھُوا کانٛہہ؟ آز چھُ وۄنۍ سٲرسٕے رٲژ ونان۔ مگر بخاری کُے بیٛاکھ حدیث چھُ ابو ہریرہ فرماوان، اللہ اکبر رٲژ ہٕنٛدِس ٲخری حصس منٛز چھُ اللہ تعالیٰ یِمے لفظ آسان ونان، یِم آز لیلۃ القدر منٛز چھُ آسان ونان۔ چھُوا کانٛہہ مغفرت منٛگن وولا، بہٕ دِمس مغفرت۔ چھُوا کانٛہہ رزق؟ ماشاء اللہ۔ کمہِ وقتہٕ؟ رٲژ ہٕنٛدِس ٲخری وقتس۔ گویا رٲژ دِژ اللہ تعالیٰ ہن فضیلت کتھ پٮ۪ٹھ؟ دۄہس۔ رٲژ منٛزٕے۔ سُہ وٕچھِو تۄہہِ ویٖڈیو کلپ شب قدر کِس بارس منٛز۔ تُہۍ وٕچھِو کوٗتاہ بہتریٖن انداز چھُ داوودی صٲبُن بیان کرنُک۔ یہِ ہیٚکِو نہٕ تُہۍ کم سے کم سانہِ یتھ وادی کشمیٖرس منٛز لٔبِتھ کینٛہہ۔ یوٗت خوٗبصوٗرت انداز، یوٗت خوٗبصوٗرت طریٖقہٕ، یوٗت بہتریٖن طریٖقہٕ، یِتھ کٔنۍ یوٗت اصل پٲٹھۍ، یوٗت آرام سان سمجھاون وول خطیٖب ہیٚکِو نہٕ تُہۍ وٕچھِتھ دوٚیِم کانٛہہ یتھ وادی کشمیٖرس منٛز۔ توے چھِ داوودی صٲبٕنۍ تیٖم جان نثار أمۍ سٕنٛدِ خٲطرٕ خبر کیٛاہ ہٮ۪کن کٔرِتھ۔ تُہۍ وٕچھِو، حالانکہ یہِ ما چھِ کٲنٛسہِ دِوان پونٛسہٕ، مےٚ سۭتۍ تھٲیِو محبت، لیکن اللہ تعالیٰ ہن چھِ أمۍ سُنٛد محبت ترٛوومُت تمامن لُکن ہٕنٛدٮ۪ن دِلن منٛز۔ مےٚ وٕچھ، اکھ گٔے سُنی مُسلمان گٔے اکھ کتھا، لیکن غیر مقلد تہِ وٕچھ مےٚ أمۍ سٕنٛدۍ بیانات بوزان تہٕ پسنٛد کران۔ یہِ کیٛاہ چھُ؟ یہِ چھُ رۄب سٕنٛز، ییٚلہِ کانٛہہ شخص چھُ پننہِ زُو کھۄتہٕ، پننہِ مال کھۄتہٕ ٹوٹھ تھاوان خۄدا تہٕ خۄدا صٲبنِس رسول صلی اللہ علیہ وسلمس، تہٕ پتہٕ چھِ یِتھُے معاملات گژھان، پتہٕ چھُ اللہ تعالیٰ ترٛاوان یِہُنٛد محبت، أمۍ سُنٛد محبت لُکن ہٕنٛدٮ۪ن دِلن منٛز۔ آز خٲطرٕ گوٚو یُتُے، دِیِو اجازت، السلام علیکم۔